بار دیگر برای خوشنودی امام زمان عجل الله تعالی صلوات. یہِ چھِ سٲنۍ خوش قسمتی، سون افتخار کہِ اَسہِ منٛز چھِ کینٛہہ عظیٖم شخصیت ییٚتنَس یَتھ امام بارگاہَس منٛز موجود۔ اَسہِ منٛز چھِ علماء موجود، اَسہِ منٛز چھِ شعراء اَسہِ موجود، یِمو پَنُن واریاہ قیٖمتی وقت کوٚڑ اور یوٚتَن تشریٖف۔ أسۍ چھِ یِہِنٛدۍ واریاہ زیادٕ مشکوٗر۔ أسۍ چھِ تمام عزادارن ہٕنٛدۍ مشکوٗر، یِمو یوٚتَن یَتھ امام بارگاہَس منٛز تشریٖف اور ییٚتنَس کوٚرُکھ نذرانہ عقیدت بارگاہ سید الشہداء علیہ السلامس منٛز پیش۔ اَسہِ منٛز چھِ یِم علماء ییٚتٮ۪س اَسہِ تشریٖف فرما چھِ، بہٕ چھُس تِمن مؤدبانہ گُزٲرِش کران کہِ تِم اَنن یوٚتَن تشریٖف، تاکہِ أسۍ کرو یہِ انعاماتن ہُنٛد یُس اَسہِ سلسلہٕ چھُ، أسۍ کرو یہِ شروٗع۔ یِہنٛدِ استقبال خٲطرٕ پٔرِو بحضورِ فاطمہ زہرا سلام اللہ علیہا بآواز بلند صلوات۔ امام زمان سٕنٛدِ صحت سلامتی خٲطرٕ، پوٗرٕ عمرٕ خٲطرٕ، دُشمن سٕنٛدِ شرٕ نِش محفوٗظ روزنہٕ خٲطرٕ کوٚر 14 معصوٗمن، شہدائے کربلا، اسیرانِ کربلا، شہدائے احد، شہدائے بدر، آلِ محمدن ہٕنٛدِس شانس پٮ۪ٹھ بُلند تر صلوات۔ اللهم صل على محمد وآل محمد۔ یِم علماء شعراء چھِنہٕ کُنہِ تعارُفٕکۍ محتاج۔ یِم چھِ سٲنۍ مہمان خصوٗصی۔ لہذا یِم تہِ ییٚتہِ نوحہ خوان یا دائرہ حسینی آیہِ اور تِمو کوٚر ییٚتہِ نوحہ پیش، یِمن چھِ حقیٖقی مٔزوٗرۍ، حقیٖقی صلہ رَٹُن جناب فاطمہ الزہرا سلام اللہ علیہا نِش۔ اَسہِ حقیٖرو چھِ اکھ معموٗلی کوٗشِش کٔرمٕژ یِمن نوحہ خوانن، یِمن عزادارن حوصلہ افزٲیی کرنہٕ باپتھ اکھ لۄکٕٹ کوٗشِش کٔرمٕژ۔ اَسہِ چھِ اُمید کہِ تُہۍ کٔرِو یہِ انشاءاللہ قبوٗل۔ بیٚیہِ پَرو بحضورِ فاطمہ الزہرا سلام اللہ علیہا بآواز بلند صلوات۔ بہٕ چھُس ییٚتنَس ادب و احترام سان دِوان دعوت دائرہ حسینی حسن آباد کِس، یُس تِمن سربراہ چھُ، منتظم چھُ۔ بہٕ چھُس تِمن ییٚتنَس دعوت دِوان کہِ تِم اَنن سٹیجَس پٮ۪ٹھ تشریٖف اور پَنُن انعام کرن حٲصِل۔ دائرہ حسینی حسن آباد۔ بہٕ چھُس مؤدبانہ گُزٲرِش کران۔ بہٕ چھُس مؤدبانہ گُزٲرِش کران آغا سید عابد حسینی صٲبَس کہِ تِم دِن پنٛنیو مُبارک اَتھو سۭتۍ یِمَن یہِ انعام۔ بار دیگر صلوات۔ وۄنۍ چھُس بہٕ دعوت ییٚتٮ۪س دِوان دائرہ حسینی، ایندرو باغ، کٹھ محلہ، سرینگر۔ یِہُنٛد منتظم، یِہُنٛد سربراہ یا یِہُنٛد کانٛہہ نوحہ خوان اَنہِ تشریٖف اور تِم کرن یہِ پنُن انعام أمِس حٲصِل۔ بہٕ چھُس ییٚتٮ۪س گُزٲرِش کران جناب مرزا مصطفیٰ عباسی صٲبس کہِ تِم دِن یِمو پننیو مُبارک اَتھو نِش یِمن یہِ انعام۔ صلوات۔ وۄنۍ چھُس بہٕ ادب و احترام سان دعوت دِوان ڈاکٹر برکت علی لٹو صٲبس کہِ تِم دِن پننیو مُبارک اَتھو سۭتۍ دارِ حسینی گلشن باغ حوالس انعام۔ دارِ حسینی گلشن باغ چھِ یِوان گُزٲرِش کرنہٕ کہِ تِم اَنن ڈایسَس پٮ۪ٹھ تشریٖف۔ دارِ حسینی گلشن باغ۔ اللهم صل على محمد وآل محمد۔ بار دیگر باز بلند صلوات۔ وۄنۍ چھُس بہٕ دعوت دِوان بڑٕ ادب و احترام سان حجت الاسلام والمسلمین مولانا بلال ڈار صٲبس کہِ یِم دِن پننیو مُبارک اَتھو سۭتۍ دارِ حسینی سلطان محلہ سیدٕ کٔدلہٕ کٮ۪ن نوحہ خوانن حوصلہٕ افزٲیی۔ دارِ حسینی سلطان محلہ سیدٕ کٔدل۔ دارِ حسینی سلطان محلہ سیدٕ کٔدل۔ اگر تِمو منٛز چھُ کانٛہہ ییٚتٮ۪س موجوٗد، تِمن أنِو فوراً تشریٖف۔ عنایت حسین کٹھ صٲب چھُ یِوان گُزٲرِش کرنہٕ کہِ تِم اَنن ڈایسَس پٮ۪ٹھ تشریٖف۔ باز بلند صلوات۔ وۄنۍ چھِ أسۍ ییٚتٮ۪س دعوت دِوان دارِ حسینی لٔٹی محلہ میٖر گہری ڈل۔ یِم اَنن تشریٖف اور پنُن انعام کرن حٲصِل۔ یِہنٛدِ سلامتی باپتھ پرو باز بلند صلوات۔ وۄنۍ چھِ أسۍ دعوت دِوان ییٚتٮ۪س دارِ حسینی باغبان پورہ لال بازار۔ دارِ حسینی باغبان پورہ لال بازار۔ ییٚتہِ استقبال خٲطرٕ، یِہنٛدِ سلامتی باپتھ پرو باز بلند صلوات۔ بہٕ چھُس یِمن گُزٲرِش کران، یِم کرن ییٚتہِ تشریٖف۔ یِہنٛدِ خٲطرٕ چھُ اَسہِ اکھ خصوٗصی انعام ییٚتنَس ادارِ اوقاف کہِ طرفہٕ۔ بہٕ چھُس یِمن گُزٲرِش کران، بہٕ چھُس حجت الاسلام والمسلمین آغا سید عابد حسین حسینی صٲبَس التماس کران، یہِ کرن حوصلہٕ افزٲیی پننہِ اَتھو سۭتۍ کرٕنۍ۔ دارِ حسینی باغبان پورہ لال بازار۔ یِہنٛدِ خٲطرٕ چھُ یہِ خصوٗصی انعام آمُت تھاونہٕ۔ باز بلند صلوات۔ اَسہِ منٛز گژھِ نہٕ شک شُبہٕ آسُن کینٛہہ کہِ یہِ کیٛاہ آو اَسہِ پَتہٕ۔ کلامِ حسین علیہ السلام تہٕ وسلام چھَنہٕ کٲنٛسہِ پَتہٕ کینٛہہ۔ مےٚ ووٚن اوترٕ معروف شٲعر چھُ شوکت انصاری صٲب، دوٚپُن، مےٚ چھُ پَتہ أمِس بادشاہَس فرق کَرٕنۍ، کُنہِ چھا جان، کُنہِ چھا کَم۔ ہر کٲنٛسہِ شٲعرَس سۭتۍ گۄڈٕنِکۍ پٮ۪ٹھ ناو، مگر ییٚلہِ یہِ شٲعرَن ناو لیوٚکھمُت اوس یا یہِ وَنَن وول اوس، باغبان پوٗرِس منٛز خاص کر ناو أمۍ سٕنٛدِ خٲطرٕ، کہِ یِمو اوس اکھ سپریٹ، اکھ الگ، یُس نہٕ شٲعر زبٲنۍ پٮ۪ٹھ اَنان چھُ، یہِ چھُ یِہُنٛد کلام۔ یا اَمہِ موٗجوٗب نمبر 1 چھِ خٲلی اَمہِ کلام۔ والسلام۔ وۄنۍ چھِ أسۍ دعوت دِوان دایرہ حسینی گنائی دوری اول سرینگر۔ دایرہ حسینی گنائی دوری اول سرینگر۔ اگر تِم ییٚتہِ تشریٖف تھٲیِو، تِمن چھُ یِوان گُزٲرِش کرنہٕ، تِمن گژھِ تشریٖف۔ دایرہ حسینی گنائی دوری اول سرینگر۔ یعنی سلامتی باپتھ بآواز بلند صلوات۔ وۄنۍ چھِ أسۍ ییٚتنَس دعوت دِوان دایرہ حسینی موتی محلہ کلان میٖر بحری، سرینگر۔ أسۍ چھِ یِمن دعوت دِوان کہِ یِمن سٹیجَس پٮ۪ٹھ تشریٖف اور پنُن انعام کرن حٲصِل۔ یِہنٛدِ سلامتی باپتھ بآواز بلند صلوات۔ وۄنۍ چھِ أسۍ دعوت دِوان دایرہ حسینی آخوٗن محلہ میٖر بحری سرینگر۔ لکی محلہ خُرد، آخوٗن محلہ میٖر بحری سرینگر۔ یعنی استقبال خٲطرٕ صلوات۔ وۄنۍ چھِ أسۍ دعوت دِوان دایرہ حسینی کانڈ محلہ ڈل میٖر بحری سرینگر کٮ۪ن نوحہ خوانن تِمن تشریٖف اور پنُن انعام کرن حٲصِل۔ اکھ ضروٗری اعلان چھُ، یِم نوحہ خوان چھِ، تِم روزن ییٚتی۔ 5 منٹ پتہٕ چھُ تِمن سرٹیفکیٹ تہِ ضروٗرت۔ دایرہ حسینی تکیہ لال شاہ میٖر بحری سرینگر۔ یعنی نوحہ خوانن چھُ یِوان التماس کرنہٕ کہِ تِمن تشریٖف۔ یعنی استقبال کرنہٕ بآواز بلند صلوات۔ دایرہ حسینی زیدان محلہ سیدہ کدل۔ اگر تِہُنٛد کانٛہہ موجوٗد چھُ، تِمن ہٕنٛز سٹیجَس پٮ۪ٹھ تشریٖف۔ یِم چھِنہٕ موجوٗد کینٛہہ، ییٚتہِ منٛز چھِ أسۍ دعوت دِوان محترم بشیٖر احمد ملک صٲبس، تِمن ہٕنٛز چھُ تشریٖف اور یہِ انعام کرن حٲصِل۔ محترم بشیٖر احمد ملک، دایرہ حسینی زیدان محلہ۔ وۄنۍ یِمو نوحہ خوانو یتھ مجلس منٛز کٔر شرکت، یتھ نوحہ خوانی منٛز شرکت کٔر، اسہِ چھُ تِمن نوحہ خوانن خٲطرٕ تہِ اکھ لۄکُٹ لۄکُٹ اکھ حوصلہ افزٲیی خٲطرٕ یہِ سرٹیفکیٹ تھٲومٕژ۔ بہٕ چھُس دعوت دِوان سید ندیٖم حسین، دایرہ حسینی حسن آباد سرینگر۔ دایرہ حسینی حسن آباد، سید ندیٖم حسین۔ ذیشان علی، دایرہ حسینی حسن آباد سیدہ کدل۔ ذیشان علی۔ ساجد حسین، دایرہ حسینی حسن آباد سیدہ کدل۔ محمد عباس صوفی، موتی محلہ کلان ڈل سرینگر۔ محمد عباس صوفی، دایرہ حسینی موتی محلہ۔ محمد مقبول، دایرہ حسینی موتی محلہ کلان۔ بآواز بلند صلوات۔ ندیم حسین، دایرہ حسینی موتی محلہ کلان۔ ہاشم علی، دائرہ حسینی، باغوان پورہ، لال بازار۔ یِمن چھِ التماس یِوان کرنہٕ کہِ یِم اَنن سٹیجس پٮ۪ٹھ تشریف اور پنٕنۍ انعام کرن حٲصِل۔ ہاشم علی۔ ماجد خان، دائرہ حسینی، تکیہ لال شاہ آخون والا۔ ماجد حسین۔ محمد عمران، دائرہ حسینی، تکیہ لال شاہ۔ آغا سید مہدی، دائرہ حسینی، گلشن باغ، گوٹہ کدل۔ آغا سید مہدی، دائرہ حسینی، گلشن باغ۔ نثار احمد، دائرہ حسینی، کانڈ محلہ میر بحری۔ نثار احمد، دائرہ حسینی، کانڈ محلہ میر بحری۔ محترم عاشق حسین، دائرہ حسینی، آخون محلہ میر بحری، لٹی محلہ خُرد۔ شاہد علی، آخون محلہ، لٹی محلہ خُرد۔ شاہد علی۔ محترم غلام محی الدین لٹو، دائرہ حسینی، ایگرو باغ، کٹ محلہ۔ غلام محی الدین لٹو صاحب۔ محمد مقبول کٹ، دائرہ حسینی، ایگرو باغ، کٹ محلہ۔ محمد مقبول کٹ۔ محترم نثار احمد کٹ، دائرہ حسینی، ایگرو باغ، کٹ محلہ۔ منتظر مقبول، دائرہ حسینی، گنائی دوری حول۔ منتظر مقبول صاحب، دائرہ حسینی، گنائی دوری حول۔ سید قمر عابدی، سید قمر عابدی، دائرہ حسینی، گنائی دوری۔ باسط علی، دائرہ حسینی، گنائی دوری۔ محمد الطاف، دائرہ حسینی، لٹی محلہ۔ محمد الطاف۔ محترم فرحان علی، لٹی محلہ میر بحری۔ دائرہ حسینی، لٹی محلہ میر بحری، فرحان علی۔ محترم ارشد حسین، دائرہ حسینی، زیلدار محلہ، سیدہ کدل۔ محترم شبیر حسین، دائرہ حسینی، سلطان محلہ، سیدہ کدل۔ شبیر حسین، سلطان محلہ۔ ہلال احمد ڈار، لشکری محلہ، فور شور روڈ۔ دائرہ حسینی۔ تھاونہٕ۔ بہٕ چھُس اَمہِ کِس سربراہس، منتظمس